پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشِر پٲٹھۍ وَنان، دِل لوٚگ ہِلہِ پٮ۪ٹھ، دَب لوٚگ رَبہِ پٮ۪ٹھ۔ بھارتی غٲصبیتس تہٕ مُجرمانہٕ کاروٲیین ہٕنٛدِس نتیجس منٛز کٲشرِ عوام کٮ۪ن دِلن منٛز یُس بھارتس خلاف نفرت تہٕ مذمت چھُ، فاشسٹ نریندر مودی ہیوٚک نہٕ تتھ کم کٔرِتھ کینٛہہ، بلکہِ سپُد تتھ منٛز ہُرٮ۪ر۔ پُلیٖسن کٔرۍ ورلڈ کپ کرکٹ کِس فاینل میچس منٛز آسٹریلیا کِس زیننس پٮ۪ٹھ خوشی مناونس منٛز ستھ کٲشِرۍ یونیورسٹی طٲلبہِ علم گرفتار UAPA یَس تحت۔ مُدعا تہٕ مقصد چھُ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد عوام تہٕ بالخصوٗص نوجوان یِن دباوس تل۔ ییٚلہِ زن کٲشُر عوام گۄڈٕ دۄہ پٮ۪ٹھے بھارتچن ناکٲمین پٮ۪ٹھ خوشی مناوان چھُ آمُت تہٕ یُس تہِ مُخٲلِف ٹیٖم بھارتس خلاف میچ زینان آیہِ، تس سۭتۍ کوٚر کٲشِرۍ عوامن خوشی ہُنٛد اظہار۔ تِکیازِ بھارت چھُ اکھ غٲصِب تہٕ ظٲلِم مُلک، ییٚمۍ زن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ عوامُک حقِ آزٲدی غصب چھُ کوٚرمُت۔ یہِ چھُنہٕ گۄڈٕنِچ کتھ کینٛہہ، بلکہِ امہِ برونٛہہ تہِ بارہا سپٕدۍ کٲشرٮ۪ن طٲلبہِ علمن خلاف کیس، تِم آیہِ جیلن تہٕ عقوبت خانن منٛز بنٛد کرنہٕ، تاکہِ بھارتٕچہِ ناکٲمی پٮ۪ٹھ کرن نہٕ کٲشِرۍ خوشی ہُنٛد اظہار کینٛہہ۔ تہٕ یِہوٚے وجہ چھُ کہِ ظُلم و جبر روٗد تیزان۔ مگر بھارتٕچ فاشسٹ حکوٗمت تھٲوِن یہِ کتھ نوٹ کہِ تٲریٖخس منٛز آو بارہا یہِ وٕچھنہٕ، یوٗت کٲشرِس عوامس پٮ۪ٹھ ظُلم و جبر تیز آو کرنہٕ، یوٗت زور زبردستی تہٕ جبرس تحت کٲشرٮ۪ن یہِ آو وننہٕ کہِ تِم کٔرِن بھارتس سۭتۍ غم تہٕ بھارتس سۭتی منٲیِن خوشی، تیوٗت گٔے کٲشرِس عوامس منٛز بھارتس خلاف نفرتس منٛز تیزی۔ اوے ہیٚکہِ نہٕ بھارت زور زبردستی کٲشرٮ۪ن نہ خۄش کٔرِتھ تہٕ نہ ہیٚکٮ۪کھ ظُلم و جبرس تحت مایوس کرنس پٮ۪ٹھ آمادٕ کٔرِتھ، تِکیازِ کٲشُر عوام چھُ زانان کہِ میون دِل یژھان کیٛاہ چھُ۔ کٲشرِ سُنٛد مُطالبہٕ چھُ گۄڈٕ دۄہ پٮ۪ٹھے یِہوٚے کہِ یوٚتامَتھ نہٕ ییٚمہِ ریاستہٕ منٛزٕ بھارتُک جبری قبضہٕ تہٕ ظٲلمانہٕ کاروٲیی ختم سپدن، کٲشُر روزِ بھارتس خلاف پننہِ نفرت تہٕ بیزٲری ہُنٛد عالمی سطحس پٮ۪ٹھ اظہار کران، یُس زن اکہِ طرفہٕ عالمی سطحس پٮ۪ٹھ بھارتُک جمہوٗری اول وانگُن نوٚن چھُ کڑان تہٕ دوٚیمہِ طرفہٕ دُنیاہس یہِ واضح پیغام دِوان چھُ کہِ کٲشُر عوام یژھان کیٛاہ چھُ تہٕ بھارتس سۭتۍ کیٛازِ چھُ نفرت تہٕ بیزٲری ہُنٛد اظہار کران۔ اتھ منٛز چھُ سیوٚد تہٕ صاف پیغام یہِ بھارتس خٲطرٕ کہِ یوٚتامَتھ نہٕ سُہ کٲشرِس عوامس سۭتۍ انصاف کرِ تہٕ پننہِ مرضی سۭتۍ یِمن پننہِ مستقبل کہِ فٲصلہٕ کرنہٕ حوالہٕ موقعہٕ فراہم کرِ، توٚتام روزِ بھارتس خلاف کٲشُر عوام یِتھے پٲٹھۍ نفرت تہٕ بیزٲری ہُنٛد اظہار کران تہٕ اتھ سۭتۍ سۭتۍ تھایہِ پننہِ آزٲدی خٲطرٕ مزاحمت تہِ جٲری۔